یوس گال چھنا دبن تمشن اکھ نہ کہیں دبن وانچو تم تھالجو دبن تمشن تھالجو بچی چتری زان تمشن زان گا کہیں دبن گلوچن ہنگی تو تھالجو بچی تن زان گئی اسلام علیکم دوستو مشی امیہ تو یسو سری ٹھیک ہاس اللہ تعالی سند فضل سیت ازک ویڈیو یس چھ سش گپن چورن پٹ تی گاز نفر اکھ اوس تو تم چھ گاو ہس مس بیس نفر سو نفر اس میں وین کرن فون دبن ام ہاز نی گاو یشن میں وین پونس دیون کہیں نہ تو وی کر تمس مہربانی کرت فون بہ کر امس کال مے دب ات سیت بناو پرینک کال تہ وچھو یہ کیا وی مگر تھار چھ میس بہ چھس دپن آز گژھ بجنی وی گژھ فون تلن تو روزو ویڈیو سیت اسلام علیکم وعلیکم السلام حضرت ٹھیک چھو آز اہن حظ ٹھیک تُہۍ چھو حظ ٹھیک شکر رۄبس کُن غلام نبی چھو آز اہن حظ بالکل تُہۍ کُم بہٕ حظ انسانٕے چھِ کتھ کران چراغ بیگ کتھی کٔرِتھ مےٚ چھِ حظ ونتی تِمو زن ناو کیاہ چھُ ہاے ہے تُہۍ چھُو اورٕ اگایتی گژھان نہ حظ مےٚ سیوٚد بہٕ وَنہٕ لاسٹس ناو تُہۍ چھِو کھیٚنہِ اورٕ وۄتھان مےٚ نے یورٕ ووٚنُے کینٛہہ تُہۍ چھِو کھیٚنہِ وۄتھان تۄہہِ چھو لڑٲے زہرے ژوٗنۍ مےٚ نے تِتھ پٲٹھۍ ووٚنوٕے نہٕ تۄہہِ ہے بہٕ نہ چھُس بہٕ چھُس یژھان کتھ اکھ تۄہہِ وَنٕنۍ تُہۍ مہٕ دٔزِو کینٛہہ تۄہہِ مہٕ کھٔسۍ نو جہل کینٛہہ بہٕ وَنہٕ عرضرس اکھ پتہٕ یہِ تُہۍ ؤنِو تُہۍ تہِ یہِ اوسُم فیصل صٲب کران فون خبر تُہۍ زٲنِو نہ زٲنِو نہ یہِ حظ اوس دَپان کیٛاہ تھام مےٚ نی اوترٕ گاو تہٕ مےٚ دیُت سۄ أمسٕے کٕنمَس تہٕ مےٚ چھِ رۄپیَس 35,000 أمِس اَتھِ تہٕ یہِ چھُنہٕ وُنہِ دِونٕے نہٕ ہے نہ حظ مےٚ ووٚنوٕ پوٚز تۄہہِ چھُو زٲرِتھ تۄہہِ چھُو اورٕ شرارت کھسان چوٚمُت چھُو تۄہہِ مےٚ کَتہِ چوٚو کینٛہہ مےٚ تہِ چے ترٛیش چے مےٚ بَتَس سۭتۍ بَس باقٕے چوٚو نہٕ مےٚ کِہیٖنۍ بوٗزِو حظ بوٗزِو یورُک بوٗزِو مےٚ اوس کران فیصل صٲب فون دوٚپُن أمۍ نی گاو أمۍ ہسا دِتۍ 50,000 رۄپیہِ 35,000 چھُ وُنہِ أمسٕے اَتہِ دوٚپُن اکھ تُہۍ چھُ تٔمِس گٲو دالہٕ ووٚتھمُت دوٚپُن تٔمِس یۄس پٮ۪ٹھٕ چھِ جتھ چھِ تٔمِس چھنہٕ سۄ کِہینۍ دوٚپُن سۄ گٔے تٔمِس گٔے اوترٕ ڈیلؤری نہ تہٕ دوٚپُن سۄ ترٛایہِ ہے وٲنٛسہِ بَچہِ تہٕ تٔمۍ ترٛوو ژھاوجہِ بَچہِ دوٚپُن وۄنۍ چھِ یِہوے پرابلِم سُہ ژھاوجہِ بَچہِ چھِ راتَس آسان وُنٛگن سُہ چھُنہٕ اَسہِ دِوان شنٛگنے تٔمۍ دوٚپ سیوٚد ژٕ کر أمِس فون مےٚ نے مےٚ کۄس خطا کھوٚتُن مےٚ حظ ووٚنمُت سیوٚد خبر مےٚ دوٚپ تٔمی تہٕ مےٚ چھنہٕ پاے کینٛہہ البتہ ییٚمہِ آیہِ تُہۍ کتھ چھُو کران مےٚ چھُ باسان تۄہہِ چھو گاو کینٛہہ تۄہہِ چھو تٔمِس گانہٕ منٛز سۄ ژوٗرِ أنمٕژ کٔڑِتھ بہٕ نہ چھُس کھوٗژمُت نہ مےٚ نے تِژھ کَتھٕے کٔر مےٚ ؤنِو تۄہہِ سیوٚد عزتہٕ سان بوٗزِو مسلہٕ چھُ یِہوے تٔمۍ دوٚپ دوٚپُن یۄس سۄ گاو چھنا دوٚپُن تٔمِس چھُنہٕ اکھ ہینٛگ کِہینۍ دوٚپُن وۄنۍ ترٛوو تٔمۍ ژھاوجہِ بَچہِ دوٚپُن تٔمِس ژھاوجہِ بَچَس چھِ ترٛیش زنٛگ تٔمِس چھنہٕ زنٛگ اکھ کِہینۍ دوٚپُن گٲو چھُنہٕ ہینٛگٕے تہٕ ژھاوجہِ بَچَس چھنہٕ زنٛگٕے سُہ چھُ دَپان بہٕ کَتھ تانَس لوٚگُس أمِس دَپ یِنٮ۪ن اوٗرۍ نہ دِ مےٚ تِم رۄپیَس 35,000 ژٕ کر مہربٲنی کٔرِتھ تۄہہِ پھسووُس بہٕ ہنٛگ تِمن منٛزس تٔمِس دِ تِم رۄپیَس 35,000 پَنٕنۍ واپَس مۄکلیو قٕصے ہے بیا بہٕ آوُس وُنۍ مےٚ کھیٚو بَتہٕ مےٚ چے ترٛیش ہے بوزٕ کَتھ بوز ہے اَنے فونٕے ژٔٹ بیٛاکھ ٹرٛایا کَرہوس وٕچھو یہِ گرمیو مگر تُہۍ روٗزِو ویٖڈیوَس سۭتۍ زِندٕ ترٛاوَن نہٕ بہٕ آز یہِ کینٛہہ یہِ مۄکلیو ہیلو ڈِنٛگی چھُس ہیلو ہے تُہۍ حظ چھِو اورٕ شوران مےٚ نے تۄہہِ یِژھ کَتھٕے ؤنِو کانٛہہ ییٚمہِ سۭتۍ تۄہہِ جہل چھُ کھسان تُہۍ بوٗزِو سیوٚد تُہۍ مہ حظ ژٔٹِو فون نہ حظ وٕچھِو سُہ چھُ تۄہہِ دِوان سُہ مہ چھُ مےٚ تانۍ ہے مےٚ نہ چھُنہٕ فیصل صٲب یہِ حظ چھُ کُس تانۍ پنجرنُک فیصل صٲب أمی کوٚرُم فون یہِ چھُ تۄہہِ تُہۍ تہِ چھُو پنجرنٕکۍ یہِ چھُ أتھی ہمساے تۄہہِ کُس تانۍ دوٚپُن أنی مےٚ گاو یِتھ پٲٹھۍ چھِ رۄپیَس 35,000 سیُنٕے تُہۍ چھُو اورٕ دَزان تُہۍ چھُو شیوٲرمٕتۍ ہنٛگ تہٕ منٛگس پٮ۪ٹھ مسلہٕ چھُ وۄنۍ یِہوے ژٕ دِکھا تٔمِس رۄپیَس 35,000 کِنہٕ نہ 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 بہٕ ڈَلیوس نہٕ کینٛہہ بہٕ چھُس دَپان تیٚلہِ اَنے سۄ سۄ گاو گرٕ أتھۍ کیاہ کَرٮ۪س دال والٮ۪س کیاہ کَرٮ۪س تٔمِس چھِ مےٚ باسیٚو بیاکھ چیٖز تہِ بوٗز مےٚ دَپان تٔمِس چھُ ماز تَمہِ آیہِ پٮ۪ٹھٕ نہ زَن چھُ گُر
ہے بہٕ کتھ قہرس لوٚگ تتھ ژٕ وٕچھ پانے گاو گٲو ہنٛز حالت تٔمۍ چھِ ژھاوٕلۍ بچہِ ترٛوومُت دوٚپُن گٲو چھُنہٕ اکھ کھیٚنگٕے تٔمۍ ہسا ترٛوو ژھاوٕلۍ بچہِ وۄنۍ ترٛایہِ وٲلۍ بچہِ اوس سالٕے تٔمۍ چھِ ژھاوٕلۍ بچہِ ترٛوومُت تٔمۍ چھِ ترٛیش زنٛگ ہے بہٕ لوگُس یارٕ منٛزس قہرس مےٚ کُس خطا کھوٚت تُہۍ ما چھُو أمۍ سٕے گٲو کیُتھ گاسہٕ لونان مےٚ چھُ باسان تُہۍ چھُو أمِس ٲسمٕتۍ شراب دِوان تَوے چھِ یہِ گاو یِتھ مےٚ دوٚپ وٕچھو مےٚ دوٚپوُ تۄہہِ ترٛیٚیہِ ژورِ لَٹہِ مےٚ کھیٚو بَتہٕ تَتھ سۭتۍ چیٚیَن ترٛیش بَس باقٕے چھُنہٕ مےٚ کِہیٖنۍ چوٚمُت بیٚیہِ چھُم ٲٹھ ڈِو گِلاسا نہ حظ تَتھ منٛز ہے مےٚ حظ ووٚنُے سیوٚد ژٕ چھُکھ اورٕ شوران مےٚ سیوٚد ووٚنُے ژےٚ تٔمِس چھِ گٲو دَپان یُس تٔمِس پٮ۪ٹھ چھُ مٕسلہٕ دَپان تٔمِس چھَنہٕ جَتھٕے تَتھ کِہیٖنۍ نہٕ دَپان سۄ چھِ ننٛگَے سۄ گاو ژےٚ چھُ تَن سُہ بِچور قہرَس لوٚگمُت ہَرَن ژٕ وَن تٔمِس سۭتۍ کیٛاہ چھی ژےٚ فٲصلہٕ کَرُن تۄہہِ لوگُس بہٕ منٛزَس قہرَس ہنٛگ تہٕ منٛگَس پٮ۪ٹھ نہ نہ مےٚ گوٚو ٹھیٖک نمبر 7051-1-1 چھِ اَتہِ پٮ۪ٹھ بہٕ وَنو تۄہہِ نمبر گۄڈنٮ۪تھ آسوٕ تۄہہِ یِہوٚے اچھا بہٕ کَتھ بہٕ کھوٗژُس بہٕ چھُس مٔنٛزۍ مگر مےٚ ییٚلہِ سۄ گاو وٕچھ بہٕ کھوٗژُس تٔمسٕے بہٕ چھُس روزان گَرِ نہ حظ مےٚ چھِ بہٕ چھُس روزان گَرِ جایہِ منٛز یُس مکانَس چھُ بٕتھِم فرٛنٛٹ سُہ چھُ آنٛگنَس کُن ہے بوزَے کُن ژےٚ چھے تٔمِس پونٛسہٕ دِنۍ کِنہٕ نہٕ تۄہہِ لوگُس بہٕ کارَس ہنٛگتہٕ منٛزَس منٛزَس ژٕ ژےٚ چھے تٔمِس پونٛسہٕ دِنۍ کِنہٕ نہٕ بہٕ حظ اِنسان کٔژِ لَٹہِ وَنمو بہٕ وَنے ییٚتھی یِن پرٛابلِم گژھی بہٕ اَنے شامَس سۄ گاو بہٕ تھاونَے سۄ آنٛگنَس منٛز مٲرِتھ مےٚ نَے سُہ مےٚ ؤنی نہٕ وٕچھ سا ژٕ چھُکھ غلط نَفرٕے وٕچھ ژےٚ کۄس کَتھ ؤنِتھ بہٕ چھُس وَنان یہِ بہٕ اَنے سۄ شامَن سۄ گاو بہٕ تھاونَے سۄ آنٛگنَس منٛز مٲرِتھ سُہ نَے سُہ حظ نَے تٔتھی سۄ چھےٚ تُہٕنٛز کِنہٕ سۄ چھِ بیٚیہِ کٲنٛسہِ ہِنٛز اگر ژےٚ عزتہٕ سان چھی رۄپیَس 35,000 دِنۍ نَتہٕ چھِنہٕ گاو اوٗرۍ بِہِتھ ژھاوٕلۍ بَچہِ تہِ گوٚو مُفتَس منٛز ژےٚ اَسہِ چھِنہٕ ضوٚرَتھٕے أمِس چھِ اَتھ ترٛیش زنٛگ چھِ أمِس چھِنہٕ بِچور کھڑا تہِ دَران کِہیٖنۍ أمِس لاگنو مےٚ کھارَس نِش وۄنۍ شِشتٕروٗ زنٛگ أمِس ژھاوٕلۍ بَچَس مےٚ حظ ووٚن سیوٚد مےٚ ووٚن سیوٚد ہیلو بہٕ حظ چھُس سیم پال یوٗٹیوٗب پٮ۪ٹھ سوری معٲفی گٔے کیازِ مےٚ اوس یہِ ضروٗری تھینک یوٗ سَر تھینک یوٗ مےٚ دوٚپ ٲدی أکۍ لٔڑکَن دوٚپُن أمِس چھِ پرٛینٛک کال ضروٗری کَرٕنۍ تِکیازِ أمۍ چھِ نوٚو سِم کٔڑمٕژ مےٚ دوٚپُس چلو ٹھیٖک چھُ اوکے بَے اِجازت چھا حظ یہِ کَرو أسۍ اَپلوڈ اوکے بَے دوستو مےٚ چھِ اُمید تۄہہِ آسوٕ أزیُک ویٖڈیو واریاہ پَسنٛد آمُت لایِک کٔرِو کوٚمنٛٹ کٔرِو بیٚیہِ کٔرِو چَنَل سَبسکرٛایب بیٚیہِ کٔرِو نَیہِ ویٖڈیوُک اِنتِظار